مدیٖنہ پاکس منٛز آیہِ خۄشک سٲلی۔ السلام علیکم دوستو، اُمید چھِ تُہۍ ٲسِو صحت سلامت۔ آز چھِ تِمن انسانن متعلق کتھ یِم یہِ غلطی کران چھِ۔ اکھ انسان چھِ نمازِ گُزارس ونان، تٕہنٛزٕے چھِ شامت، روٗد آسہِ نہ پیوٚمُت۔ اکھ انسان چھِ ونان روزدارس، تٕہنٛزٕے چھِ شامت، روٗد آسہِ پیوٚمُت۔ اکھ انسان چھِ ونان أکِس حٲجِس، ییٚمۍ حج کوٚرمُت چھِ، تٕہنٛزٕے چھِ شامت اور روٗد آسہِ پیوٚمُت۔ اکھ انسان چھُ مولویَس ونان، تۄہہِ مولوین ہٕنٛز چھِ شامت، روٗد آسہِ پیوٚمُت۔ اکھ انسان چھُ ونان أکِس زِٹھِس، تٕہنٛزٕے چھِ شامت، روٗد آسہِ پیوٚمُت۔ اگر کانٛہہ انسان دیٖنٕچ دعوت چھِ دِوان، پتہٕ چھُس یہِ انسان ونان، تٕہنٛزٕے چھِ شامت، تُہۍ یِیِو دیٖن ہاونہِ، تٕہنٛزٕے چھِ شامت، روٗد آسہِ پیوٚمُت۔ تُہۍ وٕچھان چھِو، اکثر چھِ آز یِم کلام کران۔ امہِ آیہِ کلام ٲسۍ کران کٲفِر۔ یہِ چھُ کٲفرن ہُنٛد طریٖقہٕ۔ امہِ آیہِ کلام ٲسۍ کٲفِر کران۔ تِم تہِ ٲسۍ مُسلمانن یی ونان، اگر ژٕ نبی چھُکھ، اگر ژٕ نماز پرن وول چھُکھ، تیٚلہِ گژھِ گژھٕنۍ ہُہ کٲم۔ یِتھے پٲٹھۍ چھِ أزیُک یِم مُسلمان یہِ ونان، أکِس مُسلمانس طعنہٕ بٲزی دِوان، تٔمۍ سٕنٛز یُس رٕژ کٲم چھِ، تَتھ طعنہٕ بٲزی دِوان۔ فلٲنۍ جایہِ چھِ فقیٖری خۄدا، یُس خۄدایَس سۭتۍ جُڑِتھ چھِ۔ بہٕ چھُس نہٕ ژوٗرَن ہٕنٛز، پیٖرَن ہٕنٛز کَتھ کَران کینٛہہ، بلکہِ بہٕ چھُس تٔمۍ سٕنٛز کَتھ کَران، یُس خۄدایَس سۭتۍ جُڑِتھ چھِ۔ یہِ اِنسان چھُ وَنان، یِموے پیٖرو أنۍ شامَتھ۔ یہِ کَتہِ گوٚو ؤلی؟ یہِ کَتہِ گوٚو خۄداے سُنٛد دوست؟ أہٕنٛزٕے چھِ شامَتھ، روٗد آسہِ ہے نہ پیوٚمُت۔ حالانکہ یُس یہِ وَنان چھِ، أمِس چھِ آسان دراصل پَنُن ضمیٖر اَمہِ آیہِ، کیونکہ أمۍ سٕنٛز خصلت چھِ اَمہِ آیہِ آسان، دراصل چھِ یہِ پانہٕ آسان بُرٕ، تاکہ أمِس چھِ ہر کٲنٛسہِ منٛز بُرٲیی نظرِ یِوان۔ مدیٖنہ پاکس منٛز آیہِ خۄشک سٲلی، روٗد اوس نہٕ پٮ۪وان کینٛہہ۔ مدیٖنہ کیو لوٗکو نیوٗ تشریٖف حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہس نِش۔ اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، اَسہِ کٔرتو زٲنیاب، روٗد کیٛاہ چھُنہٕ پٮ۪وان؟ انسان کرن اتھ فرمانس پٮ۪ٹھ غور، یِمو دِژ نہٕ طعنہٕ بٲزی کینٛہہ صحابن، تُہۍ ہے نبی سُنٛد یار چھُو تہٕ روٗد کیٛاہ چھُنہٕ پٮ۪وان؟ یِمو دِژ نہٕ طعنہٕ بٲزی حضرت عائشہ صدیقہس کینٛہہ، ژٕ نبی سٕنٛز گرٕ واجِنۍ چھکھ اور روٗد کیٛاہ چھُنہٕ پٮ۪وان؟ امہِ آیہِ دِژ نہٕ طعنہٕ بٲزی کینٛہہ۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، یِمن نبی سٕنٛدٮ۪ن جان نثارن، یِمن مُسلمانن فرماوان، تُہۍ گٔژھِو نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس روضس پٮ۪ٹھ۔ أمِس روضس سیوٚد چھو دٲر اکھ، یہِ دٲر کھُلٲیِو۔ یِم مُسلمان گٔے سٲلِم نبی رحمت صلی اللہ علیہ وسلم روضس پٮ۪ٹھ۔ اور یہِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہان فرمو، کُس دٲر کھُلٲوزیو؟ یِمو مُسلمانو کھُلو سُے دٲر اور رحمتہِ باران کوٚرُن۔ یِمن مُسلمانن اوس یہِ اعتقاد، یہِ اعتقاد چھُ آز ختم گوٚمُت۔ انسان سُنٛد دِل چھُ آز مُردٕ گوٚمُت۔ خبر کۭتیاہن انسانن چھِ فاقہٕ کشی حٲصِل گژھان۔ ماہِ رمضان کِس رحمتس، برکتس چھِنہٕ اُمیدوار گژھان کینٛہہ۔ یہِ چھُنہٕ طریٖقہٕ کینٛہہ، یہِ أزیُک مُسلمان کران چھِ أکِس نمازِ گُزارس، أکِس تہجد گُزارس، أکِس بٲنٛگِس، أکِس مولوِیَس، أکِس فقیٖری خۄدایس طعنہٕ بٲزی کران چھِ۔ روٗد آسہِ پیوٚمُت، تٕہٕنٛزِ شامت آیہِ۔ یہِ کُس طریٖقہٕ گوٚو؟ یہِ چھا کانٛہہ طریٖقہٕ؟ ییٚلہِ نہٕ صحابہن ہٕنٛدِس دورس منٛز نہٕ روٗد اوس پٮ۪وان کینٛہہ، یا باقی نبی ٲسۍ تتھ دورس منٛز نہٕ روٗد اوس پٮ۪وان کینٛہہ، امہِ آیہِ کلام ٲسۍ نہٕ تِم اُمتی کران کینٛہہ، امہِ آیہِ کلام ٲسۍ کران کٲفِر۔ یِمو نہٕ ایٖمان اوٚنمُت اوس کینٛہہ، تِمے ٲسۍ امہِ آیہِ کلام کران۔ ییٚمہِ ویٖڈیوُک مقصد چھُ مےٚ یہِ، سُہ طریٖقہٕ چھُ ترٛوومُت مُسلمانو، یُس طریٖقہٕ صحابن منٛز اوس۔ ییٚلہِ نہٕ روٗد لوگُن کِہیٖنۍ نہٕ، بٲرِش گٔے کِہیٖنۍ نہٕ، یِم سٲری مُسلمان گٔے حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہس نِش۔ حضرت عائشہ صدیقہن دیُتنکھ مشورٕ، فلٲنۍ جایہِ گٔژھِو، انشاءاللہ روٗد پیٚیہِ۔ بہٕ چھُس تِمن انسانن گُزٲرِش کران، امہِ آیِکۍ بیکل کلام مہ کٔرِو کینٛہہ۔ یِمو کلامو سۭتۍ چھُ تۄہہِ پٮ۪ٹھ جہنم وٲجِب سپدان۔ رۄبِ کاینات کٔرِنو اصلُک ہدایت تمامن مُسلمانن سان۔ نٔیِس ویٖڈیوَس تام کٔرِو انتظار۔ السلام علیکم۔